یا ریکارڈ وغیرہ شو چھوز حلال کن یہ شو حرام عموماً چھ ات پٹھ کت گمس تہ یا کت ات پٹھ گسان تہ مے باسان کہن تہ سو اس نوان آس کی میوزک بوزن یہ حرام اس وچھو کہ شریعتن چھ ونمت کی اس زن ریکارڈ بوزن چھ یا گیون بوزن چھ یہ حرام یہ منکر تکیازی یہ اکس انسان سبب بنان دل کی مرضک دل چھ بیمار یمو چیزو سی گسان دل چھ بیدار گسان کی بلکہ دل چھ بیمار گسان اور یتھے اکس انسان دل بیمار گسی انسان سن سوری جسم چھ مکلان تی اللہ تعالیٰ چھ قرآن مجید سندر فرماوا ومن الناس من یشتری لہو الحدیث یس یہ لفظ لہو الحدیث چھ حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ چھ قسم ہوئیت ونان کہ یہ سا چھ ریکارڈ یہ چھ ریکارڈ گویا ات سلسلس مزن ونو اس کی شریعتن چھو یہ حرام کرمت ریکارڈ بوزون یہ گیون یہ میوزک وغیرہ اور یل اس گیونش کات کرو گیون چھ اس بوزان پتہ تات مزن چھ اس تبل بایا تات مزن چھ اس ربا بایا تات مزن چھ مطلب مختلف اورنمنٹ چھ تات مزن آسان تم سری چیز تہ چھ شریعتن کرمت حرام تکیاز رسول اللہ صلی اللہ علیہ وسلم فرمو لا یکونن من امتی اقوام یستحلون الحر والحریر والخمر والمعازف کی مینس امتس مزن ای اخ قوم اخ جماعت اخ یمزن حر کرن حلال حر یعنی تم آسن زنا ونن کی زنا شو حلال ریشمس ونن تم حلال اتھے پٹھن شرابس ونن تم حلال والمعازف بے ونن تم آلات موسیقی انتی حلال ات متعلق چھو تنبیہ کورمت اسلامن کی یم سری چیز چھ شریعتن کرمت حرام مسلمانس یوت نو تیوت پزی اکس انسانس یمو چیزو نش دور روزن ریڈیو تراو اچ ریکارڈ آسان چلان ریڈیو تراو اچ آسان باقی باقی فائشات یم وغیرہ آسان چلان یمو چیزو نش کرو بچنچ کوشش اللہ تعالی دین اس تہ بچنک توفیق تہ تہ دین بچنک توفیق بلکہ بہتر گیا یم ریڈیو خط یمو ریکارڈو خط یم میوزک خط گیا بہتر کہ اس بوزو قران تکیازی قران سۭتۍ چھ دلس تراوڑ گسان قرآن سۭتۍ چھُ دل تازٕ گژھان قرآن سۭتۍ چھُ دِلس دٲدۍ ژلان ذکر اذکار سۭتۍ چھُ دِلس دٲدۍ ژلان توحید پرنہٕ سۭتۍ چھُ دِلس دٲدۍ ژلان شرعی کِتابن ہُنٛد مطالعہ کرنہٕ سۭتۍ چھُ انسان سُنٛد دل منور تہٕ شاد گژھان بہتر